اسلامُ علیکم دوستو یتھ ویڈیوس منٛز چھِ اسہِ أکِس دُکھ برا واقعہ یُس زن سپدیو ساوُتھ کشمیٖر ڈِسٹرک بڈگٲمِس منٛز أکِس لۄکٹِس لڑکس سۭتۍ یہِ ویڈیو سٹارٹ گژھنہٕ برونٛہہ چھُو تۄہہِ اکھ گُزٲرِش اگر تۄہہِ بٲے سٕنٛز چنل وٕنہِ سبسکرایب کرنہٕ چھِ تھٲومٕژ یہِ کٔرۍزیو سبسکرایب کیازِ کہِ یتھ پٮ۪ٹھ چھِ کشمیٖر رِلیٹِڈ ہر کانٛہہ اپڈیٹ یِوان چلو دوستو أسۍ کرو یہِ ویڈیو سٹارٹ دوستو ساوُتھ کشمیٖر یعنی ڈِسٹرک بڈگٲمِس منٛز سپدے یہِ واقعہ اکھ لۄکُٹ لڑکہٕ نِم سٕنٛز تقریٖباً عُمر آسہِ 18 پٮ۪ٹھ 20 وُہُر تانۍ تُہۍ ہیٚکِو أمۍ سُنٛد فوٹو سِکریٖن پٮ۪ٹھ تہِ وٕچھِتھ دوستو وَننہٕ چھِ یِوان کہِ یہِ گُزریو خۄدا کَرِ أمِس جنت الفردوس عطا اللہ اِس کو اعلیٰ مُقام جنت مےٚ عطا کَرے وَننہٕ چھِ یِوان أمۍ سٕنٛز یُس یہِ ڈیتھ چھِ گٔمٕژ یہِ چھِ نیچرٔلی گٔمٕژ میٛانہِ ویٖڈیو بَناونُک مقصد چھِ یِہوٚے کہِ موت چھِنہٕ وٕچھان کینٛہہ یہِ چھا لۄکُٹ کِنہٕ یہِ چھِ بوٚڑ یہِ چھا بوٚڑ کِنہٕ یہِ چھِ لۄکُٹ أمِس چھا مول کِنہٕ أمِس چھِ موج یِژ پٲرۍ حضرت اِزرایٖل علیہ الصلوۃ والسلامَس چھِ یِوان حُکُم خۄداے سٕنٛدِ طرفہٕ کہِ فلٲنی نفرَس کَر ژٕ روح قبض دوستو تِژھ پٲرۍ چھِنہٕ ہٮ۪کان تٔمِس کٕہٕنۍ رُکٲیِتھ وۄنۍ چھِ اَسہِ تیار روزُن یہِ تیار کیٛاہ چھِ اَسہِ روزُن اَسہِ چھِ خۄداے سٕنٛز عبادت کَرٕنۍ 5 وقت نِماز پَرٕنۍ غلط کامہِ چھِنہٕ اَسہِ کَرٕنۍ کینٛہہ باقٕے دوستو تۄہہِ کیٛاہ چھُ اَتھ مُتعلِق راے تُہۍ ہیٚکِو مےٚ کوٚمِنٛٹ سٮ۪کشَنَس منٛز ضروٗر ؤنِتھ بیٚیہِ کٔرۍزیو اللہ تعالیٰ ہَس کُن دُعا کہِ خۄدا کَرِ أمِس بٲیِس جنت الفردوس عطا وۄنۍ دِیِو مےٚ اِجازت اللہ حافِظ